السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز ہا گاڈٕ رَننہِ، تہٕ سۭتی وَنہٕ بہٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ بہٕ کِتھ کٔنۍ رَنہٕ ہا گاڈٕ، تہِ تہِ وٕچھتو تُہۍ تہٕ پنٛنٮ۪ن سوالَن ہُنٛد بوٗزتو جواب تہِ۔ فی الحال ترٛایہِ مےٚ یِم ہا گاڈٕ یَتھ تایہِ منٛز۔ ژھرے تایہِ منٛز ترٛایہِ مےٚ یِم ہا گاڈٕ بٕزنہٕ باپتھ۔ بہٕ بٕزَکھ یِم ہا گاڈٕ پوٗرٕ پٲٹھۍ تہٕ تُہۍ بوٗزتو سۭتی پنٛنٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ۔ پرٛاسٹیٹ بٮ۪مارِ باپتھ چھُ واریاہو وِورو مےٚ نُسخہٕ موٚنٛگمُت، تہٕ بہٕ وَنہٕ تۄہہِ اَکھ جان نُسخہٕ۔ یہِ چھُ مٔزیٖد تہِ واریاہَن بٮ۪مارٮ۪ن دوا، یعنی کہِ جِسمَس منٛز اگر کُنہِ تہِ تانَس چربی آسہِ کھٔژمٕژ، فیٹی لِور آسہِ تہٕ ویٹ آسہِ زیادٕ، تَتھ تہِ کَرِ یہِ ٹھیٖک۔ 1 چمچہٕ دالچیٖن پوڈَر، اوٚڑ چمچہٕ رۄنٛگہٕ پوڈَر تہٕ اوٚڑ چمچہٕ سلاجیٖت چھُ ترٛاوُن آبَس منٛز۔ آبَس منٛز ترٛٲوِتھ چھِ یِم چیٖز گرٛٮ۪کناوٕنۍ تہٕ پَتہٕ چھِ کٲلۍ میٛادٕ اَمیُک یہِ ترٛیشہِ گِلاس چیوٚن۔ تہٕ اَمہِ مٔزیٖد چھِ دۄہَس کم سے کم 8 گِلاس سادٕ ترٛیش چیٚنۍ۔ وۄنۍ چھُ آز وَندٕ، ترٛیش چھَنہٕ زیادٕ یِوان چٮ۪نہٕ کینٛہہ، تہٕ کوٗشِش گژھِ کَرٕنۍ، ییٚمِس یہِ پرٛابلِم آسہِ، سُہ گژھِ دۄہَس 8 گِلاس ترٛیش چیوٚن، تھوڑا سا کوٚر سۄکھوُشُن۔ اللہ تعالیٰ بخشِن تۄہہِ سارنٕے بٮ۪مارَن شفا۔ تۄہہِ وٕچھِو زِ تایہِ پٮ۪ٹھ کِتھ کٔنۍ بٕزٕ مےٚ یِم ہا گاڈٕ۔ وۄنۍ ترٛایہِ مےٚ اَمہِ سرپوشَس منٛز، تایہِ منٛز یُس مےٚ گرم آب چھُ لوگمُت، تہٕ صاف کٔرِتھ چھَس بہٕ یِم اَتھ گرم آبَس منٛز ترٛاوان۔ اَتھ گرم آبَس چھِنہٕ مےٚ گرٛٮ۪کھ کھالٕنۍ کِہیٖنۍ۔ بہٕ مۄکلاو یِم صاف کٔرِتھ، گرم آبَس منٛز ترٛاوٕ بہٕ، پَتہٕ تھاوٕ بہٕ یہِ 5 مِنٹَن ٹھانٛڈ دِتھ، تہٕ تَمہِ پَتہٕ کَڑٕ بہٕ یِمَن چھۄکہٕ ہَن زٕ ژور تہٕ کَرَکھ فرٛاے۔ سۭتی روزٕ بہٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ دِوان۔ یہِ کَتھ وَنٕنۍ چھِ ضروٗری زِ یِم ہا گاڈٕ آسہٕ بازرے صاف کٔرِتھ، یِمَن اوس ڈوٚمب تہِ کٔڑِتھ، شیہلَن تہِ تُلِتھ، البتہ یِمَن چھُ تھوڑا سا شیہلُن کُنہِ کُنہِ جایہِ آسان روٗدمُت، اَمہِ موٗجوٗب چھِ پٮ۪وان یِم بیٚیہِ پوٗرٕ پٲٹھۍ دُبارٕ صاف کَرنہِ تہٕ گرم آبہٕ سۭتۍ چھِ پٮ۪وان چھَلٕنۍ۔ واریاہو وِورو چھُ سوال کوٚرمُت زِ جوڑَن چھُ تکلیٖف آسان، اَمہِ باپَتھ ؤنۍتو نُسخہٕ۔ تۄہہِ سارنٕے باپَتھ چھُ یہِ نُسخہٕ سٮ۪ٹھٕے مُفیٖد۔ اگر تُہۍ آزمٲیِو، بوٗزتو نُسخہٕ کیٛاہ چھُ۔ تُہُنٛد پَزِ گونٛد کٔتیٖر ترٛاوُن کالَے آبَس منٛز تَرَس۔ گونٛد کٔتیٖر مطلب گوٚو کٔتیٖر، یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان چھِ۔ پَتہٕ چھِ اَتھ صُبحٲے دۄدَس منٛز ترٛٲوِتھ گرٛٮ۪کہِ ہَن کھالٕنۍ۔ پَتہٕ چھُ پھِرُن کَپَس منٛز یا گِلاسَس منٛز۔ پَتہٕ رَلٲوۍتوس ماچھ أڑ چَمچہٕ ہَنَس سۭتۍ۔ چیٚیتو، اللہ تعالیٰ بخشو تۄہہِ شفا۔ یہِ نُسخہٕ چھُ سٮ۪ٹھٕے بہتریٖن تِمَن باپَتھ، یِمَن جوڑَن چھِ پین آسان۔ یہِ کٔتیٖر چھُ واریاہَن بٮ۪مارٮ۪ن دوا۔ وۄنۍ اگر کٲنٛسہِ ویٹ آسہِ زیادٕ، تٔمِس پَزِ آبَس منٛز ترٛاوُن کالَے تَرَس تہٕ صُبحَس ہیٚکٮ۪س ماچھ رَژھِ ہنا رَلٲوِتھ۔ واکَس نیرنہٕ برٛونٛہہ چیٚیہِ سُہ ترٛیشہِ گِلاسہٕ، تٔمِس ہیٚکہِ یہِ وَزَن کَم کَرنَس منٛز مَدَد دِتھ۔ وَزَن کَم کَرنہٕ باپَتھ چھِ مےٚ پٔتمٮ۪ن ویٖڈیووَن منٛز تہِ واریاہ نُسخہٕ ؤنۍمٕتۍ۔ وۄنۍ یُس ہیوٗ تۄہہِ خۄش گژھِ، سَہَل باسہِ تہٕ سُہ نُسخہٕ آزمٲیتو۔ گۄڈٕ کَرو ریسِپی مُتعلِق تہِ کَتھ۔ یَپٲرۍ کِنۍ چھَس بہٕ وۄنۍ گاڈٕ تہِ تَلان تہٕ سۭتی چھَس بہٕ رُوانٛگَن تہِ کَتراوان۔ تہٕ رُہَن تہِ چھِ مےٚ کَتراوُن تہٕ گَنٛڈٕ تہِ کَتراوٕ بہٕ اَپٲری تہٕ تۄہہِ دِمہٕ بہٕ سوالَن جواب تہِ۔ واریاہو وِورو چھُ سوال کوٚرمُت زِ اَسہِ چھِ ژَمہِ پٮ۪ٹھ سفید داغ نیران۔ تۄہہِ وَنہٕ بہٕ یہِ اَکھ نُسخہٕ، تُہۍ ہیٚکِو یہِ آزمٲوِتھ۔ تُہٕنٛدِ باپَتھ چھُ نُسخہٕ سٮ۪ٹھٕے آسان۔ تۄہہِ چھُ کُنہِ جایہِ أنجوٗرۍ کُلیُک دٮ۪ل اَنُن، سُہ چھُ پیٖسُن، پَتہٕ چھُ تَتھ عٲرقہِ گُلاب رَلاوُن تہٕ پَتہٕ چھُ تَمہِ پیسٹ اَتھ سفید داغَس پٮ۪ٹھ لَگاوُن۔ یہِ نُسخہٕ چھُ تۄہہِ تقریٖباً 2-3 رٮ۪تَن مُسلسل استعمال کَرُن۔ اللہ تعالیٰ بخشنو شفا۔ وۄنۍ کَرو گۄڈٕ ریسِپی مُتعلِق کَتھ۔ یَتھ تیٖلَس منٛز مےٚ ہۄ گاڈٕ تَجہِ، سُے تیٖل ہَن ترٛٲو مےٚ اَتھ تایہِ منٛز تہٕ پٮ۪ٹھٕ ترٛٲومَس گَنٛڈٕ تہٕ مےٚ چھِ کَرٕنۍ ہۄ گاڈَن خٲطرٕ بَگار تہِ تہٕ گرٛیوی تہِ تیار۔ گَنٛڈٕ گژھن فرٛاے تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ رُہَن ہَن تہٕ پٮ۪ٹھٕ ترٛاوَس پَتہٕ یِم ٹماٹر تہِ۔ تُہۍ وٕچھِو بہٕ کِتھ کٔنۍ کَرٕ یِم فرٛاے تہٕ بہٕ کِتھ کٔنۍ کَرٕ گرٛیوی تیار تہٕ بہٕ دِمہٕ تُہٕنٛدٮ۪ن سوالَن جواب۔ واریاہو وِورو چھُ سوال کوٚرمُت زِ أچھَن ہٕنٛز بینٲیی بڑاونہٕ باپتھ ؤنۍتو کینٛژھا نُسخہٕ۔ تۄہہِ تہِ وَنہٕ بہٕ نُسخہٕ، مگر ہنا بوٗزِو غورٕ سان، تِکیٛازِ کینٛہہ وِور چھِ وَنان پَتہٕ اَسہِ توٚر نہٕ فِکری۔ تۄہہِ چھُ ترٛپھلا اَنُن، بیٚیہِ چھِ اَنٕنۍ مِلاٹھی۔ یِم دۄنوَے چھِ جٔڈی بوٗٹی، یِم بَنَن کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ۔ پَتہٕ چھِ یِم پیٖسِتھ تھاوٕنۍ أکِس ڈَبَس منٛز۔ 3 یا 4 گرٛام چھِ ترٛاوٕنۍ أکِس گرم آبہٕ گِلاسَس منٛز، سۭتی چھَس ترٛاوٕنۍ ماچھ چمچہٕ ہن أڑ تہِ۔ پَتہٕ چھُ یہِ روزانہٕ چیوٚن۔ اللہ تعالیٰ کَرِ تۄہہِ أچھَن ہٕنٛز بینٲیی عطا، انشاء اللہ الرحمن۔ اللہ تعالیٰ بخشنو شفا سارنٕے مریضن۔ یَپٲرۍ کِنۍ وٕچھتو مرژٕوانٛگن، اجوایِن تہٕ گرم مسالہٕ ترٛوو مےٚ یَتھ چونٛچَس منٛز۔ وۄنۍ ترٛوومَس بٲدیان پوڈَر 1 چمچہٕ تہِ، لیٚدرِ رَژھِ ہنا تہِ ترٛاووس۔ اَمہِ پَتہٕ ترٛاووس زیٖرا پوڈَر تہِ۔ یِم مسالہٕ ترٛٲوِتھ کَرون وۄنۍ یہِ پوٗرٕ پٲٹھۍ فرٛاے۔ سوپور پٮ۪ٹھ چھِ اَکھ ویٖوَر وَنان زِ اَسہِ چھُ بوٚرمُت آنٛچار، سُہ چھُ گوٚمُت موٚدُر، یہِ کِتھ کٔنۍ کَرو ہَنا ژوٚک؟ جِناب، تُہُنٛد گژھِ اَتھ تھوڑا سا سِرکہٕ رَلاوُن یا گژھِ اَتھ لیوٚمب رَلاوُن۔ آنٛچار گژھِ مَزٕدار تہِ، بیٚیہِ گژھِ ژوٚک تہِ، بیٚیہِ ہُرِ آنٛچارَس وٲنٛس تہِ۔ تۄہہِ اگر میٛٲنۍ آنٛچارٕچ ویٖڈیو وٕچھمٕژ آسہِ، مےٚ ترٛوو خٲلی نٔٹھِس منٛز گۄڈٕ سِرکہٕ، بیٚیہِ رَلوو مےٚ مصالَس سۭتۍ سۭتۍ آنٛچارَس تیٖل تہِ۔ اَمہِ سۭتۍ چھِ وٲنٛس تہِ ہُران آنٛچارَس تہٕ مَزٕدار تہِ چھُ گژھان۔ کھانڈے زوٗبی چھِ وَنان زِ مےٚ چھُ خوٗن گژھان کَم۔ جِناب، تُہُنٛد گژھِ چیک اَپ کَرناوُن ضروٗری۔ البتہ تُہُنٛد گژھن پٔہۍ کھَنجہِ زٕ زٕ کھیٚنۍ صُبحٲے بٔزِتھ، کَٹہٕ ژٕنٛزٕ، نُنہٕ پیٖنٛتہِ ہنا چھٔکِتھ، تایہِ پٮ۪ٹھ بٔزٕ، ضروٗری چھِنہٕ نارَس پٮ۪ٹھ بٔزنہِ، تایہِ پٮ۪ٹھ ہٮ۪کو ترٛٲوِتھ، پَتہٕ ہٮ۪کوکھ پھِرَن پھِرَن دِتھ، تھوڑا لَگٲیِکھ منٛزٕ کَٹ تہٕ کھیٚیہِ۔ تۄہہِ گژھِ خوٗن برابر اِنشاء اللہ۔ فرٛایِنٛگ دوران ترٛوو مےٚ اَتھ رۄنٛگ زٕ، بَجہِ ٲلہٕ زٕ تہٕ دالچیٖن کَلَم تہِ۔ اَتھ دِمہٕ بہٕ کھَلنہِ زٕ ترٛےٚ تہٕ اَتھ منٛز ترٛاوٕ بہٕ یِمہٕ فرٛایڈ ہۄ گاڈٕ تہٕ تھاوَکھ ٹھانٛڈ ہن دِتھ تہٕ دِمَکھ پاکہٕ ہن، ییٖتِس کالَس یہِ گرٛیوی تہِ مَٹہِ تہٕ ہۄ گاڈٕ تہِ گژھن تیار۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ بہٕ چھَس معذرت خواہ، ویٖڈیووَس منٛز چھِنہٕ ہٮ۪کان سارنٕے ہٕنٛدٮ۪ن سوالَن جواب دِتھ۔ مےٚ کٔر کوٗشِش تُہنٛدٮ۪ن کینٛہَن سوالَن جواب دِنَس۔ مےٚ چھِ وۄمید تُہۍ بوٗزِو پنٛنٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ۔ ویٖڈیو وٕچھِو پوٗرٕ تہٕ بہٕ چھَس تُہُنٛد سٮ۪ٹھٕے شُکُر گُزار۔ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیر کَران۔ میتھی تہٕ پُدیٖنُک مِکسٕڈ پوڈَر ترٛوو مےٚ یِمَن گاڈَن پٮ۪ٹھٕ تہٕ کینٛہو مِنٹو پَتہٕ گٔے وۄنۍ ماشاء اللہ، ماشاء اللہ گاڈٕ تیار۔ بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتی چھَس بہٕ شروٗع تہِ کَران پرٛٮ۪تھ کانٛہہ کٲم تہِ تہٕ ختم تہِ چھَس کَران اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتی۔ ماشاء اللہ، ماشاء اللہ، گاڈَن چھُ مُشکُن اَدفر یِوان۔ ہۄ گاڈَن کیٛاہ چھُ وَنُن؟ تُہۍ تہِ رٔنۍزیو ہۄ گاڈٕ، پنٛنہِ فیملی سۭتۍ تُلۍزیو ہۄ گاڈَن ہُنٛد لطف۔ وۄنۍ کَرٕ بہٕ ہۄ گاڈَن ٹیسٹ، تۄہہِ سۭتۍ کَرٕ بہٕ ضروٗر شِیر کہِ ہۄ گاڈَن کیُتھ مَزٕ چھُ گوٚمُت۔ أکۍ ویٖورَن اوس مےٚ سوال کوٚرمُت زِ بہٕ چھَس ماز رَنان، تَتھ چھُ مُشُک روزان۔ تُہُنٛد گژھِ مازَس گۄڈٕ لیوٚمب یا سِرکہٕ ترٛاوُن، پَتہٕ گژھِ سُہ 5 مِنٹَن تھاوُن ٹھان دِتھ تہٕ تَمہِ پَتہٕ گژھِ سُہ رَنُن، یعنی کہِ تھوڑا سا کوٚر میرِنیٹ۔ اِنشاء اللہ الرحمن روزِ نہٕ تۄہہِ مازَس وۄنۍ مُشُک کِہیٖنۍ۔ تۄہہِ منٛزٕ یِمو تہِ ویٖورو دُعاوُک درخواست چھُ کوٚرمُت، اللہ تعالیٰ کٔرِن تُہُنٛدۍ نیک مُراد پوٗرٕ سارنٕے ویٖورَن سان آزٕچہِ ماہِ محمدٕکہِ پاسہٕ۔ ماشاء اللہ، ماشاء اللہ، ہۄ گاڈٕ چھِ بَڑٕ لذیذ گٔمژٕ۔ آیندٕ ویٖڈیوَن منٛز ہٮ۪مو ویٖورَن ہُنٛد ناو تہِ۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن فیس بُک پیج فالو۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔